السلام علیکم۔ یَکھٕنۍ چھِ سارنٕے خۄش کران تہٕ یَکھٕنۍ چھِ أسۍ واریاہَن قٕسمَن ہٕنٛدۍ بَناوان تہٕ آز بَناوو أسۍ وانٛگَن یَکھٕنۍ، یۄس زَن اَسہِ سارنٕے خۄش چھِ کران۔ یہِ وانٛگَن یَکھٕنۍ آسہِ میٖٹھ تہِ تہٕ مَزٕدار تہِ۔ بیٚیہِ ہاوو تۄہہِ أسۍ یہِ آسان طریٖقہٕ کہِ کِتھ کٔنۍ بَناوو أسۍ جلدی جلدی فٹافٹ یہِ وانٛگَن یَکھٕنۍ۔ تہٕ پٔکِو کَرو شروٗع۔ وانٛگَن یَکھٕنۍ بَناونہٕ باپَتھ چھِ مےٚ یہِ اوٚڑ کِلوٗ وانٛگَن نِمٕتۍ۔ یِم چھِ زیٖٹھۍ زیٖٹھۍ وانٛگَن، وٕچھِو حظ۔ یِم کَرَکھ بہٕ گۄڈٕنٮ۪تھ صاف۔ تُلو أسۍ یہِ لَچہِ ہُنٛد یہِ ایٚکسٹرٛا یِم دٮ۪ل، تہٕ یَتھ کَرو أسۍ منٛزٕ باگ یِتھ کٔنۍ کھانٛٹ، یِتھ کٔنۍ أسۍ یوٗجؤلی کَرٲنی چھِ، ییٚلہِ أسۍ وانٛگَن چھِ رَنان، تہٕ یِتھَے کٔنۍ ترٛاوہون أسۍ منٛز، تہٕ یِتھَے کٔنۍ کَرٕ بہٕ یِمَن تہِ۔ وانٛگَن چھِ سٲنۍ کَٹ کٔرِتھ تیار، تہٕ وۄنۍ تَلہوکھ أسۍ یِم۔ مےٚ تھٲو وۄنۍ گیسَس پٮ۪ٹھ تٲو، تایہِ منٛز ترٛاوو أسۍ تیٖل۔ مےٚ کوٚر رِفاینڈ تیٖل استعمال، تُہۍ ہیٚکِو یہِ پھل تیٖل تہِ استعمال کٔرِتھ۔ تیٖل گوٚو سون گرم، تہٕ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ یِم وانٛگَن تہٕ دِمو أسۍ یَتھ تٔلِنۍ۔ اَسہِ نہٕ یِم زیادٕ زالٕنۍ کینٛہہ، بِلکُل کَل یِم تھوڑا برٛاوُن ہی گژھن، تہٕ تیوٗت کال تَلو أسۍ یِم۔ وانٛگَن چھِ وۄنۍ سٲنۍ تٔلِتھ تیار۔ وٕچھِو حظ کِتھۍ برٛاوُن گٔے یِم وۄنۍ، زیادٕ زالہوکھ نہٕ أسۍ یِم کِہیٖنۍ۔ وٕچھِو، وۄنۍ چھُ مےٚ یَتھ دیٖچہِ وارِ منٛز نیُمُت 1 کِلوٗ زامہٕ دۄد، تہٕ اَتھ ترٛاوٕ بہٕ نُنہٕ چمچہٕ اَکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ ٹھوٗل اَکھ پھٕٹرٲوِتھ، اَمہِ سۭتۍ چھُنہٕ دۄد پھٹان پَتہٕ کینٛہہ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ تِلہٕ کرٛوٚنٛڈ اَکھ۔ رِفاینڈ تیٖل کوٚر مےٚ یَتھ منٛز استعمال۔ وۄنۍ دِمو أسۍ یَتھ دۄدَس چھۄکھ۔ تہٕ دۄدَس دِمو أسۍ کنٹِنیوٗ چھۄکھ، تِکیٛازِ یَتھ منٛز گژھن یِم لَمپٕس روزٕنۍ کینٛہہ۔ اَمہِ پَتہٕ تھاوو أسۍ یہِ دیٖچہِ وٲر یَتھ گیسَس پٮ۪ٹھ، تہٕ یَتھ دِمو أسۍ لگاتار وۄنۍ کھَلَن کھَلَن۔ کھَلَن دِنٕچ چھَنہٕ ضروٗرت کینٛہہ، تِکیٛازِ یَتھ ترٛوو اَسہِ ٹھوٗل، مگر احتیاطہٕ موٗجوٗب دِمو أسۍ یَتھ کھَلَن کھَلَن۔ گرٛٮ۪کھ یِنَس تامَتھ، گرٛٮ۪کھ آیہِ یَتھ دۄدَس، تہٕ وۄنۍ کَرو أسۍ یَتھ مصالہٕ ایڈ۔ بہٕ ترٛاوٕ یَتھ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ شونٛٹھ دٔگِتھ یَتھ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ژور سبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاوہوس یہِ بٕڈ ٲل اَکھ، بیٚیہِ ترٛاوہوس یِم مرژٕ پھٔلۍ ترٛےٚ، بیٚیہِ چھُ مےٚ یہِ ہوٚکھ پُدنہٕ پاوڈر، یہِ ترٛاوٕ بہٕ اَتھ اوٚڑ چمچہٕ۔ بیٚیہِ چھُ مےٚ رۄہنہٕ پھلٮ۪ن ژورَن نیُک نیُک کوٚرمُت، تہٕ یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوو وۄنۍ یَتھ أسۍ گٮ۪و چمچہٕ اَکھ۔ گٮ۪و ہیٚکِو تُہۍ ایٚوایِڈ تہِ کٔرِتھ، مےٚ چھُ گژھان گٮ۪و خۄش، اَمہِ سۭتۍ چھُ یَکھنہِ گژھان واریاہ اَصٕل مَزٕ، تَوَے ترٛوو مےٚ اَتھ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن وۄنۍ اَتھ آبَس 1.5 کَپ بوٚڑ۔ وٕچھِو حظ، تَلہٕ چھُ مےٚ گیس تھوٚومُت ہاے، أسۍ اَنو یَتھ گرٛٮ۪کھ تہٕ أتی ترٛاوو أسۍ اَتھ ڈرٛاے فرٛوٗٹ۔ ڈرٛاے فرٛوٗٹ ترٛاوو أسۍ یَتھ یہِ کھوٗپرٕ، بادام زٕ چھِ مےٚ نِمٕتۍ، کاجوٗ زٕ چھِ مےٚ نِمٕتۍ، تہٕ یِم ترٛاوٕ بہٕ اَتھ پیٖس کٔرِتھ۔ دِمو أسۍ اَتھ رَسَس پاکھ، یوٚت کال تھوڑا مۄٹہِ۔ وٕنہِ ترٛاوو نہٕ أسۍ وانٛگَن کینٛہہ، تِکیٛازِ وانٛگنَن چھِ جلدی جلدی پرٛژھ گژھان، یِم ترٛاووکھ أسۍ لاسٹَسٕے۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن یِم وانٛگَن یَتھ اَکہِ اَکہِ۔ وٕچھِو حظ، وانٛگَن چھِ جلدی جلدی سٮ۪نان، تَوَے ترٛٲے مےٚ یِم لاسٹَسٕے۔ تہٕ یہِ تِلہٕ قطرٕ تہِ ترٛاوو أسۍ اوٗرۍ۔ تہٕ ایٚکسٹرٛا تیٖل چھُنہٕ وۄنۍ زیادٕ ترٛاونُک ضروٗرت کینٛہہ، بیٚیہِ ترٛاوو أسۍ یَتھ نُنہٕ چمچہٕ اوٚڑ بیٚیہِ۔ تو دِمو أسۍ وۄنۍ یَتھ کھَلَن کھَلَن یِتھ کٔنۍ اَتھٕ سۭتی۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ گیس لوٚت تھٲوِتھ دِمو أسۍ وۄنۍ یَتھ پاکھ، پٮ۪ٹھٕ تھاوو أسۍ ڈَکھنہٕ، تہٕ 5 ٹُو 10 مِنَٹ کَرہون أسۍ وۄنۍ یہِ تیار۔ 5 ٹُو 10 مِنَٹ گٔژھِتھ کَرہون أسۍ یہِ چیک، تہٕ سٲنۍ وانٛگَن یَکھٕنۍ چھِ تیار۔ وٕچھِو، رَس تہِ چھُ مۄٹیومُت تہٕ وانٛگَن تہِ چھِ اَصٕل پٲٹھۍ سیٚنیمٕتۍ، یِمَن چھَنہٕ برٛژھ تہِ گٔمٕژ کِہیٖنۍ۔ وۄنۍ اوٚن مےٚ یَپٲرۍ شیٖشوٗ باوُل، تہٕ أتھۍ منٛز پھِروکھ أسۍ یِم، تہٕ وانٛگَن تہِ ترٛاوہوس پٮ۪ٹھٕ۔ وٕچھ حظ، ییٚتہِ وانٛگَن چھِ اَسہِ تیار گٔمٕتۍ، تہٕ وٕچھِو حظ، اَتھٕ سۭتۍ تہِ ہاوو بہٕ تۄہہِ۔ آہا ہا ہا، کیُتھ وانٛگُن چھُ۔ پٮ۪ٹھٕ ترٛاوہوس یِم ڈرٛاے فرٛوٗٹ تہِ، یِم اَسہِ تَلہٕ روزے یَتھ دَگلِس منٛز۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس وۄنۍ یِم پُدنہٕ پَنہٕ ؤتھٕر۔ وٕچھ حظ، کِژھ یَکھٕنۍ گٔے اَسہِ تیار۔ أسۍ کھٮ۪مو یہِ بَتَس سۭتۍ۔ تُہۍ تہِ بَنٲیِو۔ بیٚیہِ ٲسۍزیو سٲنۍ چینل تہِ سبسکرایب کران، بیٚیہِ ٲسۍزیو فالو بٹن تہِ دباوان، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم ریسِپیٖز۔ أسۍ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ بِہِو رۄبَس حوالہٕ۔